السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ڈِیَر سٹوٗڈنٛٹس، آز کرو أسۍ topic digestion human beings continue تہٕ وٕچھو پروٹیٖنن ہٕنٛز ڈایجیشن کِتھ پٲٹھۍ چھِ ہیوٗمن باڈی اندر کِنۍ گژھان۔ پروٹیٖنز یِم ہسا آسان چھِ، یِم ہسا چھِ بنیمٕتۍ آسان 20 ڈِفرنٹ کاینڈس آف ایماینو ایسڈو سۭتۍ۔ ایماینو ایسڈس ہسا چھِ آسان أکِس بیٚکِس سۭتۍ اٹیچ گٔمٕتۍ باے پیپٹایڈ بانڈ تہٕ بنٲومٕتۍ ہسا چھِکھ آسان لانگ چین پولی پیپٹایڈس۔ یِم پیپٹایڈس، لانگ چین پولی پیپٹایڈس یا پیپٹایڈس أسۍ ہسا حٲصِل گٔے، یِم پیپٹایڈس ہسا چھِ أکِس بیٚکِس سۭتۍ ارینج گژھان اِن تھرٛی ڈایمینشنل سٹرکچر تہٕ بناوان ہسا چھِ پروٹیٖن۔ یعنی ییٚلہِ ہسا پروٹیٖن ڈایجیشن گژھان چھِ تہٕ یِم پیپٹایڈ بانڈ ہسا چھِ پروٹیٖنس منٛز برٛیک گژھان تہٕ اَسہِ چھِ گژھان ایماینو ایسڈس حٲصِل تہٕ تِم ایماینو ایسڈس چھِ سٲنۍ باڈی پتہٕ ایبزارب کران تہٕ کران پتہٕ ڈِفرنٹ ایکٹیوِٹیَن منٛز استعمال، یعنی گروتھ منٛز استعمال، ڈیولپمنٹس منٛز استعمال۔ ییٚلہِ ہسا أسۍ غذا کھٮ۪وان چھِ، یَتھ غذاہَس منٛز پروٹیٖنز پریزنٹ آسان چھِ، فار ایگزامپل فِش چھِ أسۍ کھٮ۪وان، میٖٹ چھِ أسۍ کھٮ۪وان، پلسز چھِ أسۍ کھٮ۪وان یا مِلک چھِ أسۍ کھٮ۪وان، اَتھ منٛز چھِ پروٹیٖنز پریزنٹ آسان۔ یِہُنٛد پروٹیٖن ہُنٛد یُس یہِ ڈایجیشن آسان چھُ، یہِ ہسا چھُ سٹامک پٮ۪ٹھ سٹارٹ گژھان۔ یُتھُے ہسا یِم فُڈ واتان چھُ سٹامکس منٛز، سٹامک ہسا چھُ رِلیٖز کران گیسٹرک جوٗس۔ تَتھ گیسٹرک جوٗسس منٛز چھِ آسان پریزنٹ پرو انزایمز تہٕ بیٚیہِ ہایڈروکلورک ایسڈ۔ گیسٹرک جوٗسس منٛز یُس پرو انزایمز پریزنٹ آسان چھِ، تِم چھِ پیپسِنوجن تہٕ پرورینن۔ یِم دۄنوَے پرو انزایمز ہسا چھِ اِن ایکٹِو فارمہِ منٛز آسان۔ یِم ہسا چھِ گۄڈٕنٮ۪تھ ایکٹِو فارمہِ منٛز کنوٲٹ کرٕنۍ تاکہِ یِم ہٮ۪کن پتہٕ ڈایجیشن آف پروٹیٖنز کٔرِتھ۔ یِمن پرو انزایمن ہسا چھِ ہایڈروکلورک ایسڈ ایکٹِو انزایمن منٛز کنوٲٹ کران۔ یعنی پیپسِنوجن پرو انزایمز ہسا چھِ کنوٲٹ کران ہایڈروکلورک ایسڈ اِنٹو پیپسِن، پرورینن ہسا چھِ ہایڈروکلورک ایسڈ کران کنوٲٹ ریننس منٛز۔ ییٚلہِ ہسا یہِ فُڈ واتان چھِ سٹامکس منٛز تہٕ پروٹیٖنز یِم اَتھ فُڈس منٛز پریزنٹ آسان چھِ، یِمن ہسا چھُ پیپسِن کران کنوٲٹ پیپٹایڈن منٛز۔ یعنی تھرٛی ڈایمینشنل سٹرکچر پروٹیٖن ہُنٛد چھُ برٛیک گژھان تہٕ لانگ چین پیپٹایڈس چھِ اَسہِ حٲصِل گژھان۔ مگر یہِ پیپسِن چھِنہٕ ہٮ۪کان مِلک پروٹیٖن کیزنس برٛیک کٔرِتھ کینٛہہ۔ اَتھ خٲطرٕ ہسا چھُ بیٛاکھ اکھ انزایم یَتھ أسۍ رینن وَنان چھِ۔ یعنی ییٚلہِ أسۍ دۄد چٮ۪وان چھِ، اَتھ منٛز چھِ آسان مِلک پروٹیٖن، تَتھ چھِ أسۍ وَنان کیزن۔ یہِ ہسا چھُ اِن پریزنس آف رینن کنوٲٹ گژھان پیراکیزنس منٛز۔ یہِ پیراکیزن ہسا چھُ کیلشیم آیانن سۭتۍ رَلان تہٕ بَناوان ہسا چھِ کیلشیم پیراکیسِنیٹ۔ کیلشیم پیراکیسِنیٹس چھُ پتہٕ پیپسِن برٛیک کران اِنٹو پیپٹایڈس۔ یعنی سٹامکس منٛز ہسا گٔے اَسہِ لانگ چین پیپٹایڈس حٲصِل۔ فٔردر ڈایجیشن پروٹیٖنن ہُنٛد گژھِ نہٕ سٹامکس منٛز کینٛہہ، بلکہِ فٔردر ڈایجیشن ہسا چھُ سمال انٹسٹاینس منٛز گژھان۔ یعنی ایماینو ایسڈس چھِنہٕ اَسہِ سٹامکس منٛز حٲصِل گژھان کینٛہہ، بلکہِ اَسہِ ہسا چھِ خٲلی پیپٹایڈس حٲصِل گژھان۔ اَمہِ پتہٕ ہسا چھُ فُڈ واتان کوٚت؟ سمال انٹسٹاینس منٛز۔ سمال انٹسٹاینس سۭتۍ ہسا چھِ اٹیچ اکھ گلینڈ آسان کٔرِتھ، یَتھ أسۍ پینکریاز وَنان چھِ۔ یِتھ پٲٹھۍ سون سٹامک رِلیٖز کران چھِ پرو انزایمز، یِتھے پٲٹھۍ چھِ پینکریاز تہِ رِلیٖز کران پرو انزایمز۔ یُس پینکریاز رِلیٖز کران چھِ پینکریاٹک جوٗس، تَتھ منٛز چھِ پرو انزایمز پریزنٹ آسان، ٹرپسِنوجن، کیموٹرپسِنوجن تہٕ پروکارباکسی پیپٹِڈیز۔ یِم تہِ چھِ اِن ایکٹِو فارمہِ منٛز آسان۔ یِم چھِ گۄڈٕ اِن ایکٹِو فارمہِ منٛز کنوٲٹ کرٕنۍ تاکہِ یِم ہٮ۪کن ڈایجیشن آف پروٹیٖنز کٔرِتھ۔ ٹرپسِنوجن یُس ہسا آسان چھُ، سُہ ہسا چھُ گژھان convert in presence of intestinal enzyme enterokinase ٹرپسنس منٛز۔ انٹروکاینیس چھِ سانہِ سمال انٹسٹاینس منٛز رِلیٖز گژھان تہٕ یہِ چھُ اَتھ ٹرپسِنوجنس کنوٲٹ کران ٹرپسنس منٛز۔ اَسہِ ہسا گوٚو وۄنۍ ٹرپسِنوجن پٮ۪ٹھ ایکٹِو انزایم ٹرپسن حٲصِل۔ یہِ ٹرپسن ہسا چھِ پتہٕ فٔردر یِم زٕ پرو انزایمز پینکریاز پٮ۪ٹھ رِلیٖز گژھان چھِ، یعنی کیموٹرپسِنوجن تہٕ پروکارباکسی پیپٹِڈیز، یِمن دۄنوَے ہسا چھِ پتہٕ یہِ ٹرپسن ایکٹِو انزایمن منٛز کنوٲٹ کران۔ کیموٹرپسِنوجنس ہسا چھُ ٹرپسن کران کنوٲٹ کیموٹرپسنس منٛز تہٕ پروکارباکسی پیپٹِڈیز ہسا چھُ ٹرپسن کران کنوٲٹ کارباکسی پیپٹِڈیز منٛز۔ تہٕ اَسہِ ہسا وۄنۍ بنے اَتہِ تہِ ہسا گٔے وۄنۍ اَسہِ ایکٹِو انزایمز حٲصِل، یِم further break down of proteins کران چھِ۔ سمال انٹسٹاینس منٛز یُتھُے ہسا فُڈ واتان چھُ، کینٛہہ پروٹیٖنز ہسا چھِ تِم آسان روٗدۍمٕتۍ، یِمن برٛیک ڈاوُن سٹامکس منٛز گوٚمُت آسہِ نہٕ کینٛہہ، بلکہِ تِہُنٛد برٛیک ڈاوُن ہسا چھُ گژھان سمال انٹسٹاینس منٛز۔ تہٕ یِہُنٛد برٛیک ڈاوُن ہسا چھُ ٹرپسن کران، بیٚیہِ ہسا چھُ کیموٹرپسن کران۔ ٹرٛپسِن تہٕ کیٖموٹرٛپسِن ہسا چھِ پروٹیٖنن کران کنوٲٹ پیپٹایڈن منٛز۔ یعنی اَمہِ جایہِ تہِ ہسا گٔے اَسہِ پَتہٕ لانٛگ چین پیپٹایڈٕس حٲصِل۔ پیپٹایڈٕس یِتھ پٲٹھۍ اَسہِ حٲصِل گٔے سٹامکس منٛز، یِتھَے پٲٹھۍ ہسا گٔے اَسہِ سمال انٹسٹاینس منٛز تہِ پیپٹایڈٕس حٲصِل۔ مگر یِم پیپٹایڈٕس ہسا چھِ وۄنۍ فٔردر برٛیک ڈاوُن کران تاکہِ اَسہِ گژھن ایماینو ایسڈس حٲصِل۔ یُتھُے ہسا پیپٹایڈٕس اَسہِ حٲصِل گژھان چھِ، یِم پیپٹایڈٕس أڑۍ أسۍ سٹامکس پٮ۪ٹھ حٲصِل گٔے یا کینٛہہ پیپٹایڈٕس یِم ہسا سمال انٹسٹاینس منٛز حٲصِل گٔے، یِمن ہسا چھُ یہِ کارباکسی پیپٹِڈیس انزایم یُس ہسا ریلیز گژھان چھُ in the form of proenzyme carboxypeptidase، یَتھ ٹرٛپسِن پَتہٕ کارباکسی پیپٹِڈیس بَناوان چھِ، سُہ ہسا چھُ کارباکسی پیپٹِڈیس کنوٲٹ کران پیپٹایڈن اِنٹُو ڈایپیپٹایڈٕس تہٕ ایماینو ایسڈس منٛز۔ یعنی یِم تہِ پیپٹایڈٕس چینٕز اَسہِ بَنیمژٕ آسَن، چاہے سٹامکس منٛز بَنے، چاہے سمال انٹسٹاینس منٛز بَنے، یِمن ہسا چھِ برٛیک ڈاوُن کران کارباکسی پیپٹِڈیس اِنٹُو ڈایپیپٹایڈٕس تہٕ ایماینو ایسڈس۔ یعنی ییٚتہِ ہسا گٔے اَسہِ کینٛہہ ایماینو ایسڈس حٲصِل، یِم ہسا سٲنۍ باڈی ایٖزِلی ایبزارب چھِ ہٮ۪کان کٔرِتھ۔ تہٕ مگر ڈایپیپٹایڈن چھِنہٕ وٕنہِ تہِ ہٮ۪کان ایبزارب کٔرِتھ۔ یِم ڈایپیپٹایڈس چھِ اَسہِ فٔردر برٛیک ڈاوُن، یِمن ڈایپیپٹایڈن ہُنٛد گژھِ فٔردر برٛیک ڈاوُن گژھُن، تاکہِ اَسہِ گژھن خٲلی ایماینو ایسڈسٕے یوت حٲصِل گژھٕنۍ۔ یِمن ڈایپیپٹایڈن ہسا چھُ بیٛاکھ اکھ انزایم یُس ہسا انٹسٹاینہٕ پٮ۪ٹھ گژھان چھِ حٲصِل، یعنی سمال انٹسٹاینس پٮ۪ٹھ یُس ہسا بیٛاکھ اکھ انزایم حٲصِل گژھان چھِ، ریلیز گژھان چھِ، یَتھ أسۍ وَنان چھِ ڈایپیپٹِڈیس۔ یہِ ڈایپیپٹِڈیس ہسا چھُ یِمن ڈایپیپٹایڈن کران کنوٲٹ ایماینو ایسڈن منٛز۔ یعنی فاینل پروڈکٹس یِم ہسا پروٹیٖنن ہٕنٛز آسان چھِ، تِم چھِ ایماینو ایسڈس آسان۔ تہٕ اَسہِ ہسا گژھان چھِ ڈایجیشن منٛز یِم سٲری ایماینو ایسڈس حٲصِل، تہٕ یِم ایماینو ایسڈس چھِ پَتہٕ ایبزارب گژھان سٲنِس بلڈ سٹریٖمس منٛز، تہٕ پَتہٕ چھُ بلڈ پَکناوان یِمن ڈِفرنٹ ٹِشوٗوَن تام تہٕ آرگنن تام، تہٕ یِم ہسا چھِ یِوان یوٗز کرنہٕ ڈِفرنٹ میٹابولِک ایکٹِوِٹیٖزن منٛز، گروتھس منٛز یِوان استعمال کرنہٕ، ڈیولپمنٹس منٛز ہسا چھِ یِم استعمال گژھان۔ یعنی یُس یہِ پروٹیٖن ہُنٛد ڈایجیشن چھُ، یہِ ہسا چھُ سٹیپ باے سٹیپ پراسیس۔ پروٹیٖنہٕ پٮ۪ٹھ چھِ پیپٹایڈس حٲصِل گژھان، پیپٹایڈو پٮ۪ٹھ چھِ پَتہٕ اَسہِ ایماینو ایسڈس حٲصِل گژھان۔ ٹھیٖک چھا؟ اوٚڑ ہن ہسا چھِ کینٛہہ پروٹیٖن ہُنٛد ڈایجیشن سٹامکس منٛز گژھان، کینٛہہ ہن ہسا چھِ سمال انٹسٹاینس منٛز گژھان۔ تہٕ آز خٲطرٕ چھُ یُتُے، تہٕ نٔیِس لیکچرس منٛز کرو أسۍ discuss digestion of fats, fats کِتھ پٲٹھۍ چھِ ڈایجسٹ گژھان ہیوٗمن باڈی منٛز۔